پٔتمِس ہفتس منٛز یُس اکھ واقعہ پیش آو کٔشیٖرِ منٛز، سُہ اوس نِشاطس منٛز اکھ خاتوٗنہ اکھ، سۄ ٲس بکروال طبقس سۭتۍ تعلق تھاوان، ییٚمِس سۭتۍ عصمت دری آیہِ کرنہٕ۔ کینٛہہ نفر آے، کینٛہہ جانور صفت انسان آے، اکھ کٔرٕکھ عصمت دری، عصمت ریزی تٔمِس، تہٕ بیٚیہِ کٔرٕکھ پتہٕ سۄ قتل۔ یِم واقعہ ٲسۍ ہندوستان کٮ۪ن باقین ریاستن منٛز پیش یِوان۔ یِتھ پٲٹھۍ یہِ گینگ ریپُک مسلہٕ اوس نہٕ کٔشیٖرِ منٛز یِتھ پٲٹھۍ امہِ عنوانہٕ زانٛہہ پیش یِوان۔ کیازِ؟ یعنی یہِ گٔے شروٗعات وُنہِ۔ وۄنۍ چھا پَے اَمہِ پَتہٕ کیٛاہ کیٛاہ گژھِ؟ کم عناصر چھِ پٔتۍ کِنۍ، کم فیکٹرز چھِ پٔتۍ کِنۍ، ییٚمہِ سۭتۍ یِتھۍ چیٖز چھِ یِوان انجام؟ انسان کیازِ چھُ بنان وحشی؟ یعنی اکھ لوٗٹا عزت أکِس خاتوٗنہِ، بیٚیہِ کرِ پتہٕ تٔمِس بے دردی سان قتل۔ انسان کیازِ بنہِ یوٗتاہ وحشی؟ اتھ چھُ وجہ، گۄڈٕنیُک وجہ چھُ ڈرگس، دوٚیِم وجہ چھُ شراب۔ یُس شراب 2019 پٮ۪ٹھٕ، یعنی آرٹیکل 370 پھُٹِتھ، عام آو کٔشیٖرِ منٛز زورٕ کرنہٕ، تہٕ جایہِ جایہِ آیہِ امہِ شرابٕکۍ دُکان یَلہٕ ترٛاونہٕ۔ نتہٕ اگر أسۍ ہندوستان کٮ۪ن باقین ریاستن منٛز نظر دِمو، یُس الکوہل کنزمپشنس پٮ۪ٹھ بین چھےٚ سُہ چھُ ہندوستان کٮ۪ن واریاہن ریاستن منٛز۔ بِہارس منٛز چھِ بین، تتہِ ہٮ۪کو نہٕ شراب کٕنِتھ کِہیٖنۍ۔ زیادٕ چھا بِہارس منٛز مُسلمان کِنہٕ ییٚتہِ کٔشیٖرِ منٛز؟ گُجرات ٲس برونٛہہ پٮ۪ٹھَے بین۔ یہِ چھُ بیٛاکھ، یعنی، ریاست ہندوستانٕچ۔ میٖزورم، اَتہِ تہِ چھِ بین۔ ناگالینڈ، اَتہِ تہِ چھِ شرابس پٮ۪ٹھ، شراب کٕننس پٮ۪ٹھ بین۔ بیٚیہِ چھُ یوٗنین ٹیریٹری اکھ، تتھ چھِ وَنان لکشدیپ۔ لکشدیپس منٛز تہِ چھےٚ الکوہل سیلہِ پٮ۪ٹھ بین۔ بِہارس منٛز آیہِ 2016 منٛز لِکورس پٮ۪ٹھ بین کرنہٕ، شرابس پٮ۪ٹھ بین کرنہٕ۔ ییٚلہِ سماجن وُچھ کہِ لُکھ ہسا چھِ امہِ سۭتۍ بنان، کۭتیاہ ایکسیڈنٹ چھِ گژھان گاڑٮ۪ن منٛز پوٗرٕ دُنیاہس منٛز، پوٗرٕ ورلڈس منٛز، شراب چٮ۪تھ یِم ڈرایور گٲڑۍ آسان چلاوان۔ تہٕ کۭتیاہ گینگ ریپ یا باقٕے مٔرڈر کیس تہٕ باقٕے کرائم چھِ برونٛہہ کُن یِوان شراب کہِ وجہ سۭتۍ، ڈرگ کہِ وجہ سۭتۍ۔ یہِ چھُ سُہ اکھ نوسوٗرا اکھ یُس سٲنِس سوسایٹی منٛز پھٔہلان چھُ۔ بِہارس منٛز آیہِ توے 2016 منٛز بین کرنہٕ امپلیمنٹ۔ کتھ پٮ۪ٹھ؟ شرابس پٮ۪ٹھ۔ اکھ چھِ حٲران کُن کتھ، گُجرات، ییٚتہِ کمٕے مُسلمان چھِ، گُجراتس منٛز آیہِ الکوہلس پٮ۪ٹھ 1960 منٛز بین کرنہٕ۔ 1960۔ تتہِ ترٲوزیو دُکان، تتہِ تُلزیو بین تھوٚد۔ یۄس کٔشیٖرِ منٛز نہٕ زانٛہہ ثٲبتٕے گوٚمُت چھُ، ییٚتہِ ٲسۍ علی الاعلان شراب کٕننہٕ یِوان۔ ییٚتہِ کوٚروٕ تۄہہِ 2019 پٮ۪ٹھ گورمنٹن باضٲبطہٕ، ذِمہٕ دار چھُ گورمنٹے اَمیُک، باضٲبطہٕ کوٚر ہندوستان گورمنٹن ییٚتہِ شراب عام۔ گُجراتس منٛز ٲس 1960 منٛز بین، تتہِ پٮ۪ٹھ وُنکٮ۪ن چھِ بین چلان۔ ناگالینڈس منٛز آیہِ شرابس پٮ۪ٹھ ٹوٹل 1989 پٮ۪ٹھ بین لگاونہٕ۔ میٖزورامس منٛز آیہِ گۄڈٕ بین لگاونہٕ، پتہٕ آیہِ تھوٚد تُلنہٕ، پتہٕ آیہِ لگاونہٕ تہٕ 2019 پٮ۪ٹھ آیہِ اصل پٲٹھۍ لگاونہٕ۔ یِتھے پٲٹھۍ لکشادیپ یُس یوٗنین ٹیریٹری چھِ ہندوستانس منٛز، یوٗ ٹی، لکشادیپس منٛز آو 2021 منٛز بین لگاونہٕ۔ منی پوٗر چھُ بیٛاکھ، منی پوٗر کٮ۪ن واریاہن ڈسٹرکن منٛز شرابس پٮ۪ٹھ بین۔ یِم چھِ تِم سٹیٹس ییٚتہِ مُسلمان 50% تہِ آسن نہٕ کینٛہہ۔ مےٚ چھَنہٕ پَے چھا نہ چھا، 50% تہِ آسن نہٕ مُسلمان ییٚتہِ کِہیٖنۍ۔ یِمن جاین چھِ گورمنٹن شرابس پٮ۪ٹھ بین لگٲومٕژ۔ تہٕ ژٕ تہٕ بہٕ چھِ تتھ سٹیٹس منٛز روزان ییٚتہِ 90% کھۄتہٕ زیادٕ مُسلمان چھِ۔ تہٕ کشمیٖر ویلی منٛز چھِ 97% مُسلمان۔ تہٕ جے اینڈ کے یس منٛز چھِ 90% کھۄتہٕ تقریباً۔ کشمیٖرس منٛز چھِ 90% کھۄتہٕ زیادٕ، اتھ منٛز چھُنہٕ شک۔ ویلی منٛز چھِ 90% کھۄتہٕ زیادٕ مُسلمان، تتھ چھُنہٕ شکا۔ بہٕ کرٕ نہٕ پوٗرٕ جے اینڈ کے یِچ کتھ کینٛہہ۔ ویلی منٛز چھِ 90% کھۄتہٕ زیادٕ مُسلمان، اتھ چھُنہٕ کٕہٕنۍ تہِ شک یتھ وادی کشمیٖرس منٛز۔ ییٚتہِ چھُ شراب زورٕ زن یِوان عام کرنہٕ، جایہِ جایہِ دُکان۔ یعنی یُس نہٕ وۄنۍ شراب چیٚیہِ ہا تہِ، سُہ تہِ کرِ شوقا۔ تُہۍ کٔرِو انداز، یُس نہٕ شرابس عادت تہِ اوسُس، سُہ تہِ کرِ شوقا، بہٕ تہِ چمہٕ ہا داما۔ یہِ چھِ عجیٖب کتھ۔ وۄنۍ یُس آلریڈی شرابس منٛز، اتھ مٔکریارس منٛز مُلوثٕے اوس، تٔمِس چھُ شراب چیوٚنُے وۄنۍ۔ وۄنۍ اگر شرابس بین آسہِ ہا، تٔمِس تہِ گژھِ ہا روٚٹ، تہٕ نوٚو پکہِ ہا نہٕ شرابس کُن کِہیٖنۍ۔ یہِ چھُ عجیٖب چیٖزا۔ گورنمنٹ چھُ یلگی تراوان تتھ بلایس، ییٚمہِ سۭتۍ یِمن کرایمز دۄہ کھۄتہٕ دۄہ زیادٕ ہُرن، ژوٗرٕ گژھن دۄہ کھۄتہٕ دۄہ زیادٕ، مرڈر گژھن دۄہ کھۄتہٕ دۄہ زیادٕ، ریپ کیس یِن برونٛہہ کُن۔ یِتھ پٲٹھۍ اوترٕ نِشاطس منٛز تٔمِس، یہِ ہسا یۄس سۄ لیڈی ٲس، سۄ خاتوٗن ٲس، یہِ ہسا یہِ کٕہٕنٛز، بٔکٕروالن ہٕنٛز، تٔمِس سۭتۍ آو یُس بے دردی سان یُتھ یہِ چیٖز کرنہٕ۔ مدھیہ پردیشس منٛز چھِ کینٛہہ ڈسٹرکٹ تِم، یِمن ڈسٹرکٹن منٛز چھِ ریلیجس ٹیمپلز یا آشرم چھِ اتہِ، یِمن ہیٚنٛدٮ۪ن ہٕنٛدۍ، یِم یِوان چھِ ماننہٕ پاک ڈسٹرکٹ مدھیہ پردیشس منٛز، MP Madhya پردیش۔ تتہِ تہِ چھِ شراب کٕننس تہٕ اننس بین۔ مثال، اتہِ چھُ مدھیہ پردیشس منٛز اُجین اکھ ڈسٹرکٹ اکھ، اورچھا چھُ، سلکان پوٗر چھُ، چتراکوٹ چھُ، اومکاریشوار چھُ، مہیشوار چھُ، میہار چھُ، بیٚیہِ تہِ باقٕے۔ اتہِ چھِ ٹیمپل واریاہ زیادٕ، ہیٚنٛدٮ۪ن ہٕنٛدۍ، ہندوٗیَن ہٕنٛدۍ پاک ٹیمپل چھِ اتہِ۔ اتہِ چھِ شراب اننس نِنس بین۔ کٔشیٖرِ منٛز چھُنہٕ کُنے جایہِ بین۔ ییٚتہِ آسن خبر کۭژاہ مسجد تِم، یِمن نیٚبرٕ کنہِ آسن شراب دُکان۔ ٹوٗرِسٹ سینٹر پٮ۪ٹھ کرو أسۍ یہِ ہسا یہِ سروے اکھ، أسۍ پکو اپٲری، پکو ڈل گیٹ کُن وغیرہ، اتھ وتہِ پٮ۪ٹھ کۭتیاہ چھِ یِم شراب دُکان چھِ؟ مسجد کۭژاہ چھِ؟ استان کۭتیاہ چھِ؟ یہِ حق چھا ہندوستان کٮ۪ن باقین ریاستن تہٕ سون چھُنہ یہِ حقٕے؟ وۄنۍ تہِ ترٛوو گورمنٹن ٹوٗرِسٹن ہٕنٛدٮ۪ن بہانہٕ یہِ شراب ییٚتہِ یَلہٕ۔ وۄنۍ کیٛاہ چھِ اَسہِ پَے پَتہٕ پَگاہ سٲنۍ یُس نسل چھِ، سٲنۍ شُرۍ چھِ، تِم گژھن پَگاہ مِثال کالج پَرنہِ۔ تۄہہِ کۄس گارنٹی چھو تِم چَن نہٕ شراب تورٕ؟ اَتھ خلاف چھُ اَسہِ مُجاہدانہ وار تھوٚد وۄتھُن۔ اَتھ خلاف چھِ پَنٕنۍ آواز بُلند کَرٕنۍ، گورمنٹَس اپیل کَرٕنۍ کہِ أسۍ دِمو نہٕ پنٛنِس یَتھ پاک سرزمیٖنَس پٮ۪ٹھ شراب کٕننٕچ اجازت کِہیٖنۍ۔ یہِ چھا تۄہہِ پَے کہِ ہندوستانس منٛز چھِ پرٛٮ۪تھ 15 دۄہن منٛز، پرٛٮ۪تھ 15 نفر چھِ مران ہندوستانس منٛز پرٛٮ۪تھ دۄہ شراب کہِ وجہ سۭتۍ۔ أسۍ چھِ وَنان سگریٹ چھُ، دُنیاہَس منٛز چھِ ییٖتیٛاہ نفر مران سگریٹ سموکنگ سۭتۍ۔ ہندوستانسٕے یوتن منٛز چھِ 15 نفر مران پرٛٮ۪تھ دۄہ شراب چٮ۪نہٕ سۭتۍ۔ پوٗرٕ ہندوستانس منٛز چھِ 15 نفر مران پرٛٮ۪تھ دۄہ شراب چٮ۪نہٕ سۭتۍ۔ تہٕ 96 منٹن منٛز چھُ اکھ نفر مران۔ NCRB، National Crime Records Bureau، یہِ اوس تِمو دیُتمُت یہِ اکھ سروے، یہِ رپورٹ اکھ 2013 منٛز۔ اوترٕ اوسُس بہٕ آرٹیکل پران کشمیر آبزرورس منٛز، یہِ اوس لیوٗکھمُت عمیر اشرفن۔ یہِ چھُ اکھ بڑٕ بہتریٖن، یہِ چھُ اکھ وۄنۍ ماسٹر سٹوڈنٹ کلینکل سائیکالوجی منٛز۔ أمۍ تہِ اوس 13 فروری 2025 کِس اتھ شُمارس منٛز امِچ ذِکِر کٔرمٕژ کہِ شراب سۭتۍ کم نۄقصان چھُ تہٕ اسہِ کِتھ پٲٹھۍ چھُ وۄنۍ تھوٚد وۄتھُن، شرابس خلاف جہاد کرُن، شرابس خلاف گورنمنٹ کٮ۪ن ایوانن تام پنٕنۍ کتھ واتناوٕنۍ۔ یہِ چھےٚ تُہنٛز کتھ، یہِ چھُ تُہُنٛد مسلہٕ، سون مسلہٕ، سانٮ۪ن شُرٮ۪ن ہُنٛد مسلہٕ، سانٮ۪ن گرِکٮ۪ن ہُنٛد مسلہٕ۔ یہِ چھُ سُہ مسلہٕ اکھ یتھ سۭتۍ أسۍ ڈیٖل چھےٚ پرٛٮ۪تھ دۄہ۔ یہِ چھُ سُہ مسلہٕ اکھ ییٚمہِ سۭتۍ سٲنۍ نسل گژھِ تباہ، سٲنۍ گرٕ گژھن ختم۔ لہذا اسہِ چھُ اتھ خلاف تھوٚد وۄتھُن، تِم اقدام کرٕنۍ، چاہے پروٹیسٹ آسن، چاہے کُنہِ تہِ ذٔریعہٕ آسن، بین آن الکوہل، چاہے سوشل میڈیا ذٔریعہٕ، چاہے کُنہِ تہِ ذٔریعہٕ سانٮ۪ن لیڈرن، یِم اسہِ پننیو ووٹو سۭتۍ چُنٲومٕتۍ چھِ، تِمن چھِ أسۍ گُزٲرِش کران، تُہنٛز کتھ چھِ سانہِ کھۄتہٕ زیادٕ معنی تھاوان۔ تُہۍ تہِ ؤتھِو تھوٚد، یہِ کتھ واتنٲیِو ایوان ہٕنٛدٮ۪ن ایوانن منٛز، یِمن ؤنِو کہِ ییٚتہِ کٔرِو شرابس روٚٹ، ییٚتہِ مہٕ دِیِو شراب کٕننہٕ کِہیٖنۍ، یتھ مہٕ دِیِو اجازتھٕے۔ ییٚتٮ۪ن یِم شرابن ہُنٛد دُکان چھِ، تِہنٛز لایسنس کٔرِو کینسل، تِمن دِیِو بیٚیہِ کانٛہہ کار، دَپُکھ یہِ موٚکُر تہٕ حرام کار مہٕ دِیِو انجام کِہیٖنۍ۔